شیران صٲب تہِ آو، أمِس تہِ آو گٕر۔ یِتھ کٔنۍ چھِ یہِ زورٕ آسان رلاوُن۔ یِمو چھِ گرِ أنمٕژ یہِ پمکِن، یَتھ زَن أسۍ پٲرِم اَل چھِ وَنان۔ ایمن تہِ چھِ یہِ زٕلان أنٛدرٕ۔ مزہ آ رہا ہے آپ کو دیکھنے میں؟ ہاں، دیکھو، آپ نے کھائی ہے؟ آپ نے کھائی ہے؟ نہیں کھائی ہے؟ آج کھلائیں گے۔ آپ نے کھائی ہے؟ تہٕ یِم اَلہٕ ترٛاوو أسۍ وۄنۍ ییٚتھۍ منٛزٕے۔ بسم اللہ بھی پڑھتے ہیں جب کوئی چیز کھاتے ہیں، ٹھیک ہے نا؟ چلو۔ السلام علیکم۔ أسۍ چھِ وٕنکیٚس تھٲڈ کٮ۪ن بچن سۭتۍ، تہٕ یِمن ٲس میتھس منٛز اکھ ایٚکٹِوِٹی، how to make دۄدٕ اَل۔ دۄدٕ اَل کَتھ چھِ بَناوان أسۍ؟ پمکِن، یَتھ زَن أسۍ پٲرِم اَل تہِ چھِ وَنان۔ تہٕ اَسہِ سوٗنٛچ کہِ بَچَن سۭتۍ بَناوو أسۍ یہِ دۄدٕ اَل اَسہِ سکوٗلَس منٛزٕے۔ تہٕ بَچوٕے ٲسۍ أنۍ مٕتۍ یِم سٲری اِنگرٛیٖڈِیَنٛٹ۔ أکۍ بَچَن ٲس أنمٕژ اَل، بیٚیہِ ٲسۍ أنۍ مٕتۍ ڈوٗنۍ، بیٚیہِ ٲسۍ اوٚنمُت ماچھ، بیٚیہِ اوس اوٚنمُت زامہٕ دۄد۔ تہٕ أتھۍ بَنٲو اَسہِ یِکوَٹَے یہِ دۄدٕ اَل۔ تہٕ تۄہہِ تہِ ہاوو أسۍ یہِ دۄدٕ اَل کِتھ کٔنۍ بَنٲو اَسہِ تہٕ بَچَن کوٗتاہ مَزٕ آو یہِ بَناونَس منٛز۔ پٔکِو کَرو جلدی جلدی شروٗع۔ ایمن تہٕ عروبہ چھِ اَسہِ ڈوٗنۍ پھٕٹراوان تہٕ یِم چھِ اَتھ کَڑان گوجہِ۔ شاباش، کٔرِو سا تُہۍ کٲم پَنٕنۍ۔ یہِ چھِ اَسہِ عذرا، یِم زَن تھٲڈ کلاسَس چھِ پَران، تہٕ یِمو چھِ گَرِ أنمٕژ یہِ پمکِن، یَتھ زَن أسۍ پٲرِم اَل چھِ وَنان۔ Thank you, عذرا۔ تہٕ صوبیہ نے کیا لایا ہے؟ کیا لایا ہے؟ دودھ۔ دودھ نہیں بولتے ہیں، دہی بولتے ہیں۔ ذرا کھولو۔ شاباش، ویری گُڈ۔ ڈوٗنۍ گوجہِ کَڑِ اَسہِ سارے یِمو بَچو، تہٕ یِم چھِ اَسہِ کَنجہِ تہٕ یِم ژھٕنو أسۍ دٲرِتھ۔ تہٕ اَل چھِ اَسہِ یہِ گۄڈٕنٮ۪تھ زٕلٕنۍ، تہٕ اَمہِ پَتہٕ کَرو أسۍ اَتھ نیکسٹ پرٛوسیس۔ جان، کَر سا یَتھ کھانٛڈ ژٕ گۄڈٕنٮ۪تھ شرٛاپٕتۍ سۭتۍ۔ ویری گُڈ، شاباش۔ وٕچھ، اَتھ گٔے زٕ کھانٛڈ، تہٕ وۄنۍ کَڑو أسۍ یہِ بیول تہٕ یہِ ڈوٚم یَتھ نٮ۪بر کُن۔ ایمن تہِ چھِ یہِ زٕلان أنٛدرٕ، تہٕ یہِ چھِ کَڑان اَتھ یہِ بیول، تہٕ أکِس ہَنہِ مۄکلوو اَسہِ کٔڑِتھ۔ وٕچھِو حظ، وٕچھِو حظ، وۄنۍ چھِ شُری تُلان یَتھ دٮ۪ل، تہٕ باقٕے تھٲے اَسہِ کھنٛجہِ کٔرِتھ یَتھ پلیٹَس منٛز یِکُن تہِ، تہٕ یہِ درٛاو اَسہِ ژھۄٹھ، تہِ بَرو أسۍ کَتھ؟ لِفافَس منٛز، تہٕ یہِ ترٛاوو أسۍ یہِ گٲو۔ ایمن، گاو چھے گرِ، یہِ ترٛٲوزِ تٔمۍ سٕے، ٹھیٖک چھا؟ سۄ دی زیادٕ زیادٕ دۄد۔ تہٕ یَتھ اَلہِ منٛز چھِ آسان کیٛاہ؟ واریاہ نیوٗٹرٛینٹس۔ وٕچھ سا، یہِ چھُ اَسہِ تیار وۄنۍ۔ یَپٲرۍ چھُ اَسہِ پریشر کُکر تہِ، یہِ چھُ سکوٗلکُے پریشر کُکر، یَتھ منٛز أسۍ مِڈ ڈے میٖل چھِ رَنان۔ تہٕ أتھۍ منٛز نیوٗ اَسہِ آب تہٕ ترٛاوو أسۍ یِم کھنٛجہِ أتھۍ منٛزٕے۔ ترٛاو حظ۔ عذرا جی، شاباش۔ ڈالو سبھی۔ آرام سے۔ تھاو سا پٮ۪ٹھٕ یَتھ وۄنۍ ڈَکھنہٕ ژٕ۔ شاباش، کر سا بنٛد، یَتھ چھِ اَسہِ وۄنۍ سٹیٖم دِنۍ۔ أسۍ تھاوو یہِ گیسَس پٮ۪ٹھ تہٕ یوٗت کال اَتھ پانٛژھ شےٚ سیٖٹی نیرَن۔ وۄنۍ چھُ یَتھ پیالَس منٛز اَسہِ ماچھ، یہِ چھُ پیور ماچھ۔ یہِ چھُ اَسہِ اوٚنمُت اَشکاہَن۔ اَشکا چھِ اَسہِ تھٲڈَس پَران۔ Thank you, Ashka. You're welcome, sir. شاباش، گُڈ۔ ییٚتٮ۪ن چھِ اَسہِ یِم ڈوٗنۍ گوجہِ تہٕ یِمن چھِ اَسہِ مِہیٖنہٕ پاوڈر بَناوٕنۍ۔ وۄنۍ چھُنہٕ اَسہِ وۄکھل سکوٗلَس منٛز کِہیٖنۍ، مگر سٲنۍ بَچہِ چھِ اَتھٕ سۭتی، اونٛگجو سۭتی یِم ٹِپان، مطلب کہِ یَتھ بَناوو أسۍ اَتھٕ سۭتی پاوڈر۔ وٕچھِو حظ۔ شاباش۔ شاباش، یَپٲرۍ چھِ سٲنۍ ڈوٗنۍ تہِ وۄنۍ تیار۔ یَپٲرۍ چھِ اَسہِ وۄنۍ یہِ صاف ہِش دٔج تہٕ یَتھ چھِ شُرۍ تھپھ تہِ کٔرِتھ۔ وٕچھِو حظ، ژۄنو سایڈو۔ تہٕ یَتھ منٛز ترٛاوو أسۍ وۄنۍ یہِ زامہٕ دۄد۔ یہِ ترٛاوو أسۍ یہِ زامہٕ دۄد چَکَس۔ ترٛاو حظ یہِ زامہٕ دۄد ییٚتھۍ منٛزٕے۔ یہِ دۄد چھِ أسۍ گۄڈٕنٮ۪تھ چَکَس ترٛاوان تہٕ یِہوٚے دۄد چھِ أسۍ پَتہٕ استعمال کَران دۄدٕ اَلہِ منٛز۔ وٕچھِو حظ، یَتھ لوگُن وۄنۍ آب تہِ تٔلۍ کِنۍ نیرُن۔ یُس ایٚکسٹرٛا آب چھُ، یہِ نیرِ اَتھ سورُے۔ بیٛاکھ دۄدٕ ڈَبہٕ تہِ چھُ اَسہِ تہٕ یہِ تہِ ترٛاوو أسۍ اَتھ اوٗرۍ۔ تہٕ یہِ وَٹو أسۍ وۄنۍ، تھاوو أسۍ وۄنۍ اَویزان۔ یہِ آب یَتھ خۄشِک گژھِ۔ وٕچھ سا۔ یَپٲرۍ چھُ اَسہِ سکوٗل کِس کِچنَس منٛز پریشر یَتھ بَچہِ پٮ۪ٹھ تھوٚمُت، تہٕ یَتھ تہِ چھِ سیٖٹی نیران۔ صوبیہ، کھول سا ژٕ پریشر کُکرُک ڈھکن۔ ایسے، ہاں، سلانٹنگ میں ایسے۔ ذرا اس کو ایسے، ہاں، ویری گُڈ۔ وٕچھِو حظ، اَلہٕ چھِ سانہِ سیٚنیمژٕ۔ بہٕ ہاوو تۄہہِ اَتھٕ سۭتۍ تہِ، یہِ چھِ توٚت آسان ہٮ۪سہٕ سانٕے۔ وٕچھِو حظ، یَتھ چھِ برٛس گٔمٕژ۔ ییٚتٮ۪ن چھِ اَسہِ وۄنۍ یہِ بیٛاکھ یہِ دٔج تھٲومٕژ، یہِ چھِ صاف دٔج، تہٕ یِم اَلہٕ ترٛاوو أسۍ وۄنۍ ییٚتھۍ منٛزٕے۔ وٕچھِو حظ، یَتھ وَسہِ تَلہٕ آب سورُے۔ تہٕ یِم تہِ چھِ اَسہِ چَکَس ترٛاوٕنۍ یِم اَلہٕ، اَتھ گژھِ سورُے یہِ آب نیرُن۔ یہِ وَٹو أسۍ وۄنۍ تہٕ تھاوو أسۍ یَتھ تہِ گنٛڈ کٔرِتھ، یُتھُے سورُے آب یَتھ وَسہِ۔ کچن میں رکھو، اس سائیڈ۔ اچھا، یہِ چھِ یَتھ یِتھ کٔنۍ گنٛڈ کران چِڑٕ۔ وٕچھِو حظ، تھاوان أسۍ ییٚتہِ آیِس دان، یُتھ یہِ خۄشِک گژھِ وۄنۍ۔ یَپٲرۍ چھِ دۄدَس تہِ آب وَسان تہٕ یَپٲرۍ چھِ یَتھ اَلہِ تہِ آب وَسان۔ أسۍ چِڑ دِمو۔ وٕچھِو حظ، وۄنۍ چھِ عذرا یہِ گنٛڈ یَتھ کھولان دۄدٕ اَلہِ گۄڈٕنٮ۪تھ۔ وٕچھِو حظ، آہا ہا، ماشاء اللہ، یَتھ چھُ حلوٕ ہیوٗ بَنیومُت، سورُے رَس تہِ درٛاو یَتھ۔ تُل سا، یہِ بیٹا، ترٛاوو أسۍ یَتھ پٔتلَس منٛز وۄنۍ یہِ۔ شاباش۔ وۄنۍ دِمو أسۍ یَتھ دَگ۔ عذرا، دِ سا دَگ یَتھ جلدی جلدی۔ صحیح دَگ ہُن، یہِ گژھِ پوٗرٕ مِہیٖن گژھُن۔ یَپٲرۍ چھِ اَسہِ بَچہِ تہِ وٕچھان، یِمَن چھِ ٲسَس آب۔ آپ نے کھائی ہے کبھی دۄدٕ اَل؟ آپ نے کھائی ہے؟ آپ نے کھائی ہے؟ نہیں کھائی ہے؟ آج کھلائیں گے۔ آپ نے کھائی ہے؟ آپ نے کھائی ہے؟ کبھی نہیں کھائی ہے۔ چلو آج۔ روبا نے کھائی ہے؟ آپ نے کھائی ہے؟ Very good. آپ نے عذرا؟ آپ نے کھائی ہے؟ آپ نے کھائی ہے؟ نہیں کھائی ہے؟ ایمن؟ کھائی ہے؟ کب کھائی ہے؟ آپ نے کھائی ہے؟ تبھی نہیں کھائی ہے؟ شاباش۔ عذرا، اگر تُہۍ تھٔکِو، دِیِو أمِس صوفیَس۔ شاباش۔ Very good. Sophia, اگر تھک گئی تو اس کو دے دو، روبا کو۔ شاباش۔ اَمہِ سۭتۍ چھِ گژھان گرٛاس موٹر ڈیولپمنٹ ایٚکسرسایز، ٹھیٖک ہے؟ برونٛہہ کالہِ ٲسۍ موٗلہٕ سۭتۍ دَب دِوان۔ تۄہہِ چھُو موٗل بوٗزمُت؟ موٗل تہٕ کنٛز۔ یا اوس آسان سُہ لٔکرِ ہُنٛد، یا اوس آسان سُہ کَنہِ ہیوٗ۔ پَتہٕ اوس پٮ۪ٹھٕ موٗل آسان یِتھَے کٔنۍ، گوٚب۔ تہٕ پَتہٕ تَتھ منٛز ٲسۍ پَتہٕ مَرژٕوانٛگَن دَگان۔ کُنہِ دۄہ ہاوو بہٕ تۄہہِ، ٹھیٖک چھا؟ شاباش۔ تَلہ بیٹا، اَکھ سیکنڈ۔ یَس، یہِ گوٚو حلوٕ پوٗرٕ تیار وۄنۍ۔ تہٕ وۄنۍ چھُ سون زامہٕ دۄد تہِ تیار۔ کھول سا بیٹا یہِ۔ کیٛاہ سا چھُے ناو؟ ایمن۔ ایمن۔ ایمن بیٹا، ترٛاو سا یَتھ منٛز یہِ سورُے۔ بس۔ سورُے وۄتھراوو أسۍ یہِ تہٕ ترٛاوو ییٚتھۍ اَلہِ سۭتۍ یہِ۔ زامُت دۄد ترٛٲیِتھ رَلاوو أسۍ یہِ بیٚیہِ تہٕ سۭتۍ سۭتی ترٛاوو أسۍ یِم باقٕے چیٖز تہِ یَتھ۔ یُس اَسہِ یہِ ڈوٗنِس یہِ چوٗرٕ بَنایو اَتھٕ سۭتی، تہٕ یہِ ترٛاوو أسۍ سورُے ییٚتھۍ منٛزٕے۔ وٕچھِو حظ۔ تہٕ وۄنۍ ترٛاوو أسۍ یَتھ نوٗن، یُس زَن ساروی کھۄتہٕ ضروٗری چھُ، تِکیٛازِ اَمہِ بغٲر چھُنہٕ اَتھ دۄدٕ اَلہِ مَزٕ لَگان کینٛہہ، مگر نوٗن ترٛاوو أسۍ واریاہ کَم۔ تو رَلاوہون یہِ صحیح بیٚیہِ، رَلاوُن سُہ صحیح، صحیح۔ ییٖژاہ ہٮ۪کَتھ چھِ تیٖژاہ عذرا۔ شاباش۔ اب کلیپ کرو سبھی باقی۔ مزہ آ رہا ہے آپ کو دیکھنے میں؟ ہاں، دیکھو۔ وٕچھ سا، یِتھ کٔنۍ چھُ یہِ زورٕ آسان رَلاوُن۔ شاباش، أمِس چھِکھ یہِ سُہ بَچہٕ۔ ایسے۔ یہِ وازٕ یُس کٔنۍ یہِ چھُنہ کھَلَن دِوان۔ ایسے پورا، ٹھیک ہے؟ اور ساتھ ساتھ دگ بھی۔ شیران صٲب تہِ آو، أمِس تہِ آو گٕر۔ Very good. تھپھ چھُس کٔرِتھ رقیٖب صٲب۔ یَپٲرۍ چھِ اَسہِ یِم کورِ تہِ لۄکٕٹۍ لۄکٕٹۍ۔ کیٛاہ نام ہے؟ ژےٚ کیٛاہ چھُے ناو؟ ہاں؟ ییٚتٮ۪ن ترٛاوو أسۍ تھوڑا ماچھ، تِکیٛازِ دۄدٕ اَلہِ منٛز چھِ ماچھ تہِ یِوان ترٛاونہٕ، اَمہِ سۭتۍ چھِ یہِ واریاہ مَزٕدار گژھان۔ تہٕ تھوڑا سا ماچھ ترٛاوو أسۍ، یُس زَن یہِ کٔمۍ اوس اوٚنمُت؟ اشکاہن۔ سا رَلاو سا بیٹا۔ شاباش۔ آہا ہا ہا۔ چھُ واریاہ صحتہٕ باپتھ مُفیٖد۔ اَتھ منٛز چھِ واریاہ نیوٗٹرٛینٹس۔ اَتھ منٛز وٕچھ کۭتیٛاہ چیٖز ترٛٲے اَسہِ۔ اَتھ منٛز ترٛٲے اَسہِ ڈوٗنۍ۔ دۄدَس منٛز چھِ واریاہ نیوٗٹرٛینٹس۔ اَلہِ منٛز چھِ واریاہ نیوٗٹرٛینٹس۔ مطلب، اَتھ منٛز گٔے سٲری چیٖز طاقتی طاقتی۔ تہٕ صحتہٕ باپتھ تہِ چھِ یہِ واریاہ طاقتی۔ اَتھ منٛز ما چھِ تیٖل ویٖل تہِ گژھان استعمال کِہیٖنۍ۔ مطلب، یہِ ہٮ۪کو أسۍ بھرپوٗر کھٮ۪تھ۔ ٹھیٖک چھا؟ دۄدٕ اَل چھُ وۄنۍ تیار اَسہِ، تہٕ اَتھ ترٛاوو أسۍ پٮ۪ٹھٕ سجاونہٕ باپتھ بیٚیہِ ماچھِ پیوٗنٛت۔ یَتھ چھُ زیُر تہِ یِوان ترٛاونہٕ، مگر بَچو مون نہٕ کِہیٖنۍ، دوٚپُکھ زیُر کھٮ۪مو نہٕ أسۍ کینٛہہ، تہٕ اسی لیے ترٛوو نہٕ مےٚ اَتھ زیُر کینٛہہ۔ تہٕ سٲنۍ بَچہِ تہِ چھِ دسترخوانَس پٮ۪ٹھ بِہِتھ سٲری تھٲڈٕکۍ، تہٕ وۄنۍ کَرو أسۍ یِمَن سٔرٕو۔ تہٕ تۄہہِ منٛز کُس یی یُس سارنٕے سٔرو کَرِ؟ وٕچھ سا، بَچو چھِ اورَے أنۍمٕتۍ پَنٕنۍ پَنٕنۍ بانہٕ تہِ سۭتۍ، تہٕ یِتھ کٔنۍ ترٛاوو أسۍ یِمَن زٕ زٕ چمچہٕ۔ ٹھیٖک چھا؟ وٕچھِو حظ، کِتھ زبردست بَنے اَسہِ دۄدٕ اَل۔ دے دو۔ Very good. Plastic کا استعمال زیادہ نہیں کرنا چاہیے۔ Better to use these kind of steel utensils. تو صوبیہ کو سرو ہو گیا ہے۔ صوبیہ کو ہم ریکویسٹ کرتے ہیں کہ وہ ٹیسٹ کر کے بتائے کیسے بنا ہے۔ بہت یمی بنا ہے۔ بہت اچھا بنا ہے۔ بسم اللہ بھی پڑھتے ہیں جب کوئی چیز کھاتے ہیں، ٹھیک ہے نا؟ چلو، ویری نائس۔ عروبہ، آپ بھی دیکھو کیسے بنا ہے، ٹیسٹ کر کے۔ سر، یمی۔ اشکا، ذرا کھا لو، ٹیسٹ کرو۔ کیسا بنا ہے؟ یمی ہے؟ اوکے۔ چلو ذرا آپ دیکھو اب کیسے بنا ہے۔ اچھا ہے؟ اوکے۔ تہٕ یہِ ایٚکٹِوِٹی چھِ اَسہِ وایِٹ بورڈَس پٮ۪ٹھ تہِ لیکھِتھ۔ أزیُک ڈیٹ تہِ چھُ، میتھٕچ ایٚکٹِوِٹی ٲس یہِ، پمکِن، شرٛیٖکھنٛڈ یَتھ وَنان چھِ أسۍ، یا دۄدَل چھِس وَنان۔ ڈِسپوزلَن منٛز تہِ تھٲے أسۍ، تِکیٛازِ سٲری کھٮ۪مو أسۍ یہِ شُرۍ ہٮ۪تھ سۭتۍ۔ تہٕ یَتھ ترٛاوو أسۍ پٮ۪ٹھٕ خربٕز بیول تہِ سجاونہٕ باپتھ۔ یہِ چھُ حظ۔ آپ بھی اپنے اپنے باکسز لاؤ۔ رَٹ سا بیٹا ژٕ تہِ۔ شاباش۔ رَٹ سا گوٚبرا۔ وۄمید چھِ تۄہہِ آسِوٕ یہِ دۄدٕ ٲلہٕ چیٖز پسنٛد آمٕژ۔ اِنشاءاللہ سَمکھو بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔